3 جُلاے 2026 پٮ۪ٹھٕ گٔے حضرت شہید امام خامنہ ای سٕنٛدِ ٲخری رسومات، یعنی تدفینُک سلسلہٕ، جنازُک سلسلہٕ گوٚو 3 جُلاے پٮ۪ٹھ 9 جُلایَس تام۔ باضٲبطہٕ اکھ ہفتہ اکھ، ییٚتہِ نَسَن گۄڈٕنیُکُے اکھ بوٚڑ بارٕ پیادہ روی گٔے، لُکن ہُنٛد تجمع گوٚو تہرانس منٛز۔ ییٚتہِ نَسَن گۄڈٕنیُک جنازٕ آو کرنہٕ حضرت امام شہید رہبر انقلاب سُنٛد۔ تہران چہِ سڑکہٕ گلیہِ روزٕ اَمہِ چیٖزٕچ گواہ کہِ دُنیا اوس وَنان، أمِس چھُنہٕ پنٛنِس مُلکَس منٛز کٕہٕنۍ تہِ سۭتۍ۔ أمۍ جنازَن دیُت ہٲوِتھ کہِ لوٗکَن ہٕنٛدۍ دِل کِتھ پٲٹھۍ ٲسۍ تڑپان، وَدان تہٕ سوگَس منٛز کِتھ پٲٹھۍ ٲسۍ مُبتلا۔ یہِ کینٛژھا اخبٲری ذرایع، خبرن ہٕنٛز ذرایع ٲسۍ، تِم ٲسۍ وَنان 18 ملین پٮ۪ٹھٕ 19 ملین۔ تہٕ عام ذرایع ٲسۍ وَنان، نہ، برابر 20 ملین پیٚٹھۍ ٲسۍ صرف تہرانس منٛز، صرف تہرانس منٛز، یعنی 2 کرور لُکھ، الہٕ پلہٕ 2 کرور لُکھ۔ تَمہِ پتہٕ گوٚو أمۍ سُنٛد جسد اطہر آو منتقل کرنہٕ شہر مقدس، شہر اجتہاد، شہر علم و تقوی، قم المقدسس منٛز، ییٚتٮ۪ن مسجد جمکرانس منٛز ساروی کھۄتہٕ بوٚڑ اجتماع گوٚو منعقد۔ تتہِ تہِ آو وننہٕ 15 ملین لُکھ ہسا سمے تتہِ۔ تتٮ۪ن کوٚر جنازس منٛز، ییٚتہِ مےٚ پیشوٲیی کٔر نماز جنازٕ، تِم ٲسۍ حضرت آیت اللہ فارابی زمان، حضرت آیت اللہ جوادی آملی مدظلہ العالی، بٔڑ عظیٖم شخصیت تشیع جہانٕچ۔ تہٕ یہِ کیٛاہ سا تِمو جنازس منٛز تتٮ۪ن کوٚر، سُہ تہِ کرٕ بہٕ تٔمۍ سٕنٛز وضاحت۔ تَمہِ پتہٕ آو حضرت امام خامنہ ای سٕنٛز اکھ دیرینہ خواہش اکھ، یۄس پٔتمیو 58 ؤریو پٮ۪ٹھ امام سٕنٛدِس دِلس منٛز ٲس، شہید سٕنٛدِس دِلس منٛز ٲس، سۄ ٲس یہِ کہِ بہٕ گژھٕ ہا کربلا۔ چوٗنٛکہِ انقلاب اسلامی پتہٕ غالباً گٔے نہٕ تِم عراق پتہٕ زٕہٕنۍ تہِ۔ تتھ چھُ وجہ، انقلاب اسلامی ییٚلہِ کامیابی گوٚو، کامیاب گٔژھتھٕے میوٗل نہٕ سُہ موقعے زانٛہہ۔ تَمہِ پتہٕ اوس ایران تہٕ عراقُک جنگ، یُس 8 ؤرین چلیو۔ مُمکِنٕے اوس نہٕ کانٛہہ ایرٲنۍ آفِشل گژھِ ہا تَمہِ پتہٕ عراق۔ تَمہِ پتہٕ امام خمینی سٕنٛزِ رحلت پتہٕ بنے رہبریتُک یہِ منصب، روٚٹ شہید امام خامنہ ین اتھس کٮ۪تھ 1991 پٮ۪ٹھ تقریباً تہٕ غالباً۔ 91 پٮ۪ٹھ اوس صدام سٕنٛزٕے حکوٗمت عراقس منٛز۔ 2003 منٛز گوٚو تَمہِ حکوٗمتُک خٲتمہٕ، مگر امام خامنہ ای درٛاے نہٕ رہبر بٔنِتھ پتہٕ مُلکہٕ منٛز زٕہٕنۍ تہِ نٮ۪بر۔ مُلکہٕ نٮ۪بر درٛاے نہٕ تِم زٕہٕنۍ تہِ۔ لہذا یہِ ٲس اکھ خواہش اکھ شہید امت سٕنٛز، شہید عزیمت، حضرت شہید حریت، شہید امت مسلمہ، یہِ کینٛژھا لقب آو دِنہٕ حضرت آیت اللہ جوادی آملی سٕنٛدِ طرفہٕ۔ یہِ ٲس اکھ دیرینہ خواہش تہٕ دِلی خواہش اکھ رہبر شہید سٕنٛز کہِ بہٕ گژھٕ ہا کربلا۔ چوٗنٛکہِ زندگی منٛز ہیٚکہِ نہٕ گٔژھِتھ، مگر شہادتہٕ پتہٕ آو تِہُنٛد بدنِ اطہر کربلا نِنہٕ۔ یہِ اوس نہٕ سوٗنٛچمُتُے کٲنٛسہِ دُنیاہَس منٛز، ایکسپیکٹے ٲس نہٕ کانٛہہ کران، اندازے اوس نہٕ کٲنٛسہِ کہِ ییٚلہِ نجف اشرف کٮ۪ن گلیَن منٛز، مین چوراہَس منٛز رہبر شہید سُنٛد جنازٕ وَسہِ تہٕ ییٖتیٛاہ لُکھ گژھن جمع، ییٖتیٛاہ عرٲقۍ گژھن جمع۔ سورُے حوزہ علمیہ نجف درٛاو نٮ۪بر پننِس تتھ چراغس وداع کرنہِ، ییٚمہِ چراغٕچ لو شروع ٲس گٔمٕژ نجف اشرفسٕے منٛز۔ تَمہِ پتہٕ آیہِ کربلائے معلیٰ نِنہٕ، حضرت امام حسین علیہ الصلوۃ والسلام برونٛہہ کنہِ حٲضِر کرنہٕ تٔمۍ سُنٛد یہِ فرزند، تٔمۍ سُنٛد یہِ وٲرِث، حضرت امام خامنہ ای سُنٛد، أمِس شہید سُنٛد یہِ بدنِ اطہر۔ تتہِ تہِ گٔے جنازٕ نجف اشرفس منٛز تہِ تہٕ کربلائے مقدسس منٛز تہِ۔ تَمہِ پتہٕ راتھ شام تام یہِ جنازٕ آو واپس اننہٕ تٔتھۍ جایہِ، یتھ جایہِ پٮ۪ٹھ یہِ سفر گٔیو شروع۔ 1951 منٛز گوٚو یہِ سفر شروع، مشہد پٮ۪ٹھے درٛاے یہِ کِرن اکھ، یُس مشہدکُے روزن وول تہِ، لۄکچار تہِ گُزورُن أتھۍ شہرس منٛز، بالآخر واپس کوٚرُکھ سپردِ خاک پننِسٕے شہرس منٛز۔ ییٚمہِ خزانہٕ منٛز یہِ کِرن درٛایہِ، واپس آے از 87 وٕہٕرۍ تٔتھۍ خزانس بیٚیہِ یہِ کِرن حوالہٕ کرنہٕ۔ مگر وۄنۍ ٲس نہٕ یہِ کِرن روٗزمٕژ کینٛہہ، یہِ اوس علمُک، تقوہُک، انقلابُک تہٕ مرتبُک تہٕ بیٚیہِ شہادتُک بُلند تہٕ بوٚڑ بارٕ مینار تہٕ آفتاب بنیومُت۔ اکھ کِرن یۄس مشہد منٛز درٛایہِ، آفتاب بٔنِتھ واپس آیہِ تہٕ کٔرٕکھ دفن بیٚیہِ مشہدسٕے منٛز۔ امام رضا علیہ الصلوۃ والسلام سٕنٛدِس روضہ اطہرس منٛز، حرمِ مطہرس منٛز، اکھ رواقہ چھُ دارالذکر، تٔتی آیہِ قبر بناونہٕ حضرت رہبر شہید سٕنٛز۔ یِمن 87 ؤرین رہبر انقلاب اسلامیَن وُچھ واریاہ کینٛہہ دُنیاہس منٛز۔ تجزیہ نگارن ہُنٛد ونُن چھُ کہِ تہرانس منٛز ییٚمہِ وِزِ بدنِ اطہر أمۍ سُنٛد تابوٗت آو تھاونہٕ، پتہٕ آیہِ دُنیہکِس ہتن مُلکن ہٕنٛدۍ وفوٗد آیہِ تعزیت پیش کرنہِ۔ یہِ ہسا اوس نہٕ اکھ فُنرلٕے یوتن کینٛہہ، یہِ ہسا ٲس نہٕ اکھ جنازٕچ وِدٲیی یٲژ کینٛہہ، بلکہِ یہِ اوس ایران کہِ طرفہٕ جیو پالٹکسُک اکھ ماسٹر کلاس۔ یہِ ماسٹر کلاس دیُت ایرانن دُنیاہس ہٲیِتھ۔ اکھ دیُتُن ہٲیِتھ کہِ بہٕ چھُس نہٕ سفارتی طور ناکام وُنہِ تہِ گوٚمُت کِہیٖنۍ، مےٚ کوٚر دعوت، 100 مُلک آے مےٚ برابر یور۔ یہِ دیُت ایرانن دُنیاہس ہٲیِتھ۔ دوٚیِم کتھ، دوٚیِم ماسٹر کلاس، دوٚیِم پیغام دیُت ایرانن امہِ تابوٗت تہٕ امہِ جنازٕ ذٔریعہٕ کہِ اگر بہٕ تمہِ وِزِ دفناوہن امام خامنہ ای، اگر أسۍ تمہِ وِزِ دفن کرہون، لُکھ دپہن، یہِ اوس لُکن، دُنیا دپہِ ہے، اتہِ کٮ۪ن لُکن اوس جذبہ اکھ وٕنکٮ۪س، تازگی ٲسٕکھ، جنگ اوس مسلط۔ نہ، اسہِ دفنوو یہِ سیز فایر پتہٕ، تاکہِ دُنیا وٕچھن کہِ لُکھ ٲسۍ نہٕ جذباتن کِنۍ، یِم ٲسۍ محبتن درٛامٕتۍ أمِس پتہٕ پتہٕ۔ ترٛیٚیِم پیغام، دُنیہٕکۍ 100 وفد آیہِ، 100 مُلکن ہٕنٛدۍ وفد آیہِ۔ یِم ٲسۍ نہٕ ہتے وفد کینٛہہ، یِم ٲسۍ 200 کھۄتہٕ زیادٕ وفد۔ کُنہِ مُلکہٕ پٮ۪ٹھ ٲسۍ ترٛےٚ ترٛےٚ ژور ژور وفد۔ ریلِجس وفد اوس الگ، پُلٹِکل وفد اوس الگ، سٹوڈنٹن ہُنٛد وفد اوس الگ۔ تہٕ ساروی کھۄتہٕ عظیٖم بہتریٖن کتھ یُس امہِ ذٔریعہٕ پیغام واتنووُکھ پوٗرٕ جہانِ دُنیاہس، جہانِ اسلامس تہِ، جہانِ انسٲنیتس تہِ، ییٚلہِ تہِ کانٛہہ وفدا یِوان اوس، ہورٕ اوس قاری قرآن اکھ اکھ آیت یِہنٛدِ خٲطرٕ پران۔ سۄ آیت ٲس نہٕ رینڈملی گژھان بیان تتٮ۪ن کینٛہہ، سۄ ٲس برابر تِہنٛدِ خٲطرٕ پیغام۔ سعودی عربُک وفد آو، تِمن آیہِ بدل آیت پرنہٕ، سورہ آلِ عمرانٕچ۔ پاکستانُک وفد آو، تِمن آو وننہٕ، "وقل رب ادخلنی مدخل صدق واخرجنی مخرج صدق واجعل لی من لدنک سلطانا نصیرا۔" یِم تہِ دُنیاہن ہٕنٛدۍ الگ الگ مُلکن ہٕنٛدۍ وفد آیہِ، تِمن مُلکن ہٕنٛز سۄ سٹریٹجی تہٕ پالیسی وٕچھِتھ آیہِ تِمن خٲطرٕ سۄے آیت پرنہٕ۔ ترکی خٲطرٕ تہِ آیہِ آیتہٕ پرنہٕ، سعودیہ خٲطرٕ تہِ آیہِ آیتہٕ پرنہٕ، یمنہٕ خٲطرٕ تہِ آیہِ آیتہٕ پرنہٕ، حزب اللہ کِس وفدس خٲطرٕ تہِ آو وننہٕ، "من المؤمنین رجال صدقوا ما عاهدوا الله عليه ومنهم من قضى نحبه ومنهم من ينتظر وما بدلوا تبديلا۔" دُنیہٕکۍ الگ الگ وٕچھِتھ، یعنی اکھ ہووُکھ قرآنس نِش چھُ پیغام پوٗرٕ دُنیا خٲطرٕ۔ یہِ چھُ اکھ ماسٹر کلاسا، امہِ ذٔریعہٕ واتنوو یِمو پیغام پوٗرٕ دُنیاہس۔ پتہٕ ییٚلہِ ٲخری جنازٕ مسجد جمکرانس منٛز گوٚو، سُہ جنازٕ پرنوو ییٚمہِ زمانٕکۍ فارابین، بلکہِ ییٚمہِ زمانٕکۍ ملا صدراہن، حضرت آیت اللہ جوادی آملیَن، تہٕ تِم الفاظ کٔرِن بیان، یِم نہٕ عام جنازس منٛز چھِکھ زٕہٕنۍ تہِ گژھان بیان، یِم نہٕ آز تام تقریباً آسن گٔمٕتی بیان۔ جنازٕ کِس ٲخری تہٕ ژوٗرمِس دُعاہس منٛز، ییٚتٮ۪ن گۄڈٕنِکِس دُعاہس منٛز اہلِ تشیع پران چھِ أسۍ فقہ جعفریہ کہِ مُطابق، اکھ گوٚو تشہد، شہادت اللہ تہٕ شہادت رسول۔ دوٚیمہِ تکبیٖر پتہٕ چھُ درود، ترٛیٚیمہِ تکبیٖر پتہٕ چھُ سارنٕے مومنیٖنن دُعا، تہٕ ژوٗرمہِ تکبیٖر پتہٕ چھُ آسان مخصوٗص أمۍ سٕنٛدِ خٲطرٕ دُعا، ییٚمہِ سٕنٛدِ خٲطرٕ أسۍ جنازٕ کران چھِ۔ تَتھ دُعاہس منٛز فرموو یِمو، "اللهم إنه نزل بعزك وجلالك وجبروتك وعظمتك وملكوتك۔" خدایا، یہِ گوٚو، یہِ ووتُے ژےٚ نِش، مگر جلالہٕ سان، عزتہٕ سان۔ یُس عزتھا ژےٚ مومنس شرف چھُے عطا کوٚرمُت، یہِ دُنیاہس برونٛہہ کَنہِ جُکیو نہٕ زانٛہہ۔ نہ، دُنیاہس برونٛہہ کَنہِ جُکیو نہٕ زانٛہہ۔ بیٚیہِ جبروتک و عظمتک، بیٚیہِ عظمت سان۔ اللهم إنه نزل عندك مجاهدا، یہِ آو ژےٚ نِش مُجٲہِد بٔنِتھ، مقاتلا مرابطا موحدا، توحیدُک متألہا، اہلیت تھاون وول۔ اللهم إنه نزل عندك شهيدا للإسلام۔ خۄدایا، یہِ یُس ژےٚ نِش وۄنۍ یہِ گوٚو، یِہِنٛدِ خٲطرٕ أسۍ دُعا کران چھِ، یہِ اوس اسلام خٲطرٕ شہیٖد گوٚمُت، والقرآن، قرآن خٲطرٕ۔ اللهم إنه نزل عندك قتيلا للإسلام۔ خۄدایا، یُس شہیٖد ژےٚ نِش ووت، یہِ آو اسلامس پٮ۪ٹھ مارنہٕ، دیٖنِ اسلام کٮ۪ن اصوٗلن پٮ۪ٹھ آو یہِ مارنہٕ۔ وقتيلا للأمة المسلمة، اُمت مسلمہ خٲطرٕ آو قتل کرنہٕ۔ یہِ اوس اُمت مسلمہُک نُمایندٕ، برابر سید الشہداء سٕنٛدۍ پٲٹھۍ استاد، کُنُے زُنُے۔ یہِ آو اُمت مسلمہ خٲطرٕ، أمۍ سُنٛد خوٗن آو ہارنہٕ اُمت مسلمہ خٲطرٕ۔ وقتيلا، بیٚیہِ آو مارنہٕ یہِ لسياستها، اُمت مسلمہ کہِ بہتری خٲطرٕ، لسيادتها، اَمہِ کہِ زِچھرِ خٲطرٕ، لصيانتها، یعنی أمۍ سٕنٛدِ خوٗنن دِژ اُمت مسلمس عزت، اُمت مسلمس بہتری، وعزتها، بیٚیہِ لوگُن عزتُک تاج۔ یِم ٲسۍ تِم القاب یِم حضرت آیت اللہ جوادی آملیَن حضرت امام خامنہ ای سٕنٛدِ خٲطرٕ بیان کٔرۍ۔ تہٕ امام خامنہ ای آیہِ راتھ شامس سپرد خاک کرنہٕ۔